نیٹورک پٮ۪ٹھ۔ تُہۍ چھِو بوزان پروگرام یاربل بیٚیہِ ویٖکنس۔ بہٕ چھَس تۄہہِ سۭتۍ موجوٗد طاہرہ رشیٖد۔ آز کرو أسۍ کتھ کٲشُر نہ یُس کلچر، کٲشُر نہ تہذیٖب تہٕ بیٚیہِ یُس ثقافت بیٚیہِ رِوایات، تہٕ تَتھ حوالہٕ پٮ۪ٹھ چھِ أسۍ کتھ باتھ کران۔ بیٚیہِ اَمہِ حوالہٕ پٮ۪ٹھ یُس چھُنہ آز چھِ اَسہِ سۭتۍ اکھ ڈاکٹر مہمان موجوٗد، میم سلیمہ ناصر، یِمن تعلق دُدنیال نیٖلہٕ پٮ۪ٹھ چھُ، یِم چھِ آز سٲنِس پروگرامس منٛز شٲمِل۔ بیٚیہِ اَمہِ سۭتۍ یُس چھُنہ اَسہِ چھِ واریاہ کٔشیٖرِچ یُس تہذیٖب، کٔشیٖرِچ یُس ثقافت، اَمہِ حوالہٕ پٮ۪ٹھ چھِ کتھ باتھ کران۔ السلام علیکم میم سلیمہ۔ وعلیکم السلام۔ کیٛاہ حال، ٹھیٖک چھُوا؟ ٹھیٖک ٹھاک۔ واریاہ شُکریہ زِ تۄہہِ کوٚروٕ سون پروگرام جوین۔ ساروی کھۄتہٕ گۄڈٕنیتھ چھَس بہٕ تۄہہِ خوش آمدید وَنان سٲنِس پروگرامَس منٛز۔ بیٚیہِ شُکریہ چھَس بہٕ ادا کران زِ تۄہہِ دیُتوٕ پَنُن ٹایم سٲنِس پروگرامَس۔ جی۔ اچھا، تہٕ میم سلیمہ، تُہۍ ؤنِو زِ تُہۍ چھِو یُس زَن کٔشیٖرِچ یُس ثقافت، تَمیُک حوالہٕ پٮ۪ٹھ چھِو ژھانڈان، کیٛازِکہِ تُہۍ چھِو پانہٕ روزان کٔشیٖرِس منٛز، تہٕ تۄہہِ آسہِ زیادٕ پَتہ زِ کٔشیٖرِکۍ یِم لوٗکھ چھِ، تِمن ہُنٛد کیٛاہ رہن سہن چھُ، تِمن ہٕنٛز کیٛاہ ثقافت چھِ، تِمن ہٕنٛز رِوایات کیٛاہ چھِ۔ تُہۍ چھِو حظ یہِ اَسہِ ہٮ۪کان ؤنِتھ زِ کٔشیٖرِچ یُس ساروی کھۄتہٕ مشہوٗر ثقافتی یُس رِوایت یا ثقافتی یُس پہچان، سُہ کُس چھُ؟ کشمیٖرَس منٛز یُس ساروی کھۄتہٕ پہچان چھُ، کٲشِر زبان سٲنۍ۔ اچھا۔ کٲشِر نہ زبان چھِ بِلکُل، اگر پہچانٕچ حوالہٕ پٮ۪ٹھ أسۍ کَتھ کَرو زِ کانٛہہ قالین سازی چھِ یِوان، دستکٲری وغیرہ چھِ یِوان۔ تَتھ منٛز چھِ أسۍ پھٮ۪رن چھِ بَناوان، تَتھ منٛز سُہ چھِ اَسہِ پہچان کشمیٖرٕچ، کٲشرٕچ پہچان چھِ سٲنۍ۔ کشمیٖری شال پَلو یُس کٲشِر منٛز، تَتھ چھِ أسۍ پَلو وَنان۔ تَتھ چھِ أسۍ پَشمہٕ سۭتۍ بَناوان پانہٕ، تَتھ چھِ أسۍ کُڑٲے کَڑان۔ تہٕ جی، بِلکُل۔ سُہ چھُ اَسہِ بوٚڑ جان لَگان، سُہ چھُ أسۍ سردی منٛز وُڑان، تۭرِ منٛز اَتھ منٛز أسۍ وُڑان تَتھ۔ اچھا، پھٮ۪رن منٛز اَکھ خاص کَتھ ؤنِو زِ خاص کَتھ کیٛاہ چھِ پھٮ۪رن منٛز، یہِ کیٛاہ چھِ بَنان سون پھٮ۪رن؟ یہِ چھِ أسۍ، اَتھ اَمیُک کَپُر چھُ بہت خوٗبصوٗرت آسان، نرم گرم چھُ آسان اَمیُک کَپُر، اَتھ پٮ۪ٹھ چھِ أسۍ کُڑٲے کَڑان۔ پنٛنہِ اَتھٕ سۭتۍ چھِ أسۍ کُڑٲے کَڑان اَتھ، مطلب، سُے سٔژٕے سۭتۍ أسۍ بَناوان اَتھ پٮ۪ٹھ پوش کَڑان چھِ۔ خوٗبصوٗرت، بیٚیہِ دِلہٕ پٮ۪ٹھ چھُنہ، یہِ دِل لٲگِتھ دِل لٲگِتھ چھِ أسۍ کَران اَتھ پٮ۪ٹھ کٲم۔ تَوَے چھِ سٲنۍ یُس کٲشُر شال، سانہِ یِم کٲشِر دستکٲری چھِ، تِم چھِ زیادٕ مشہوٗر گژھان۔ تہٕ تُہۍ ؤنِو سا، سٲنۍ یِم یِتھ کٔنۍ أسۍ کٲشِر لوٗکھ چھِ نا، تہٕ تِم لٔکرِ ہُنٛد کٲم، اوس تَتہِ چھِ واریاہ مشہوٗر پوٗرٕ دُنیاہَس منٛز۔ تہٕ تُہۍ چھِو وَنان، تُہۍ کیٛاہ چھِو وَنان زِ یِم لٔکرِ ہُنٛد کٲم، تَتھ منٛز کیٛاہ کیٛاہ چھِ بَناوان سٲنۍ کٲشِر لوٗکھ؟ ہاں، تَتھ لٔکرِ ہٕنٛدِ کٲمَس منٛز، تَتھ منٛز چھِ أسۍ بَناوان مکان، لٔکرِ چھِ بَناوان زٕ منزل، ترٛےٚ منزل۔ تَمیُک دروازٕ خوٗبصوٗرت بَناوان، دارِ چھِ خوٗبصوٗرت بَناوان۔ پَتہٕ چھِ أسۍ تِمَن گَرَن سَجاوان، رَس کٔرِتھ، خوٗبصوٗرت کٔرِتھ لٔکرِ سۭتۍ۔ بِلکُل جی، أسۍ تہِ یِم وۄنۍ کٔشیٖرُک وِزِٹ کَران چھِ، تہٕ أسۍ چھِ وٕچھان زِ تَتیُک مکان یُس چھُنہ بَڑٕ خوٗبصوٗرت چھُ آسان، ہر چیٖز یُس چھُنہ، تَتیُک اگر أسۍ فرنیٖچر تَمِچ کَتھ کَرو، تہٕ سُہ تہِ چھُ بَڑٕ خوٗبصوٗرت، تَمیُک ڈِزاین بَنان، تَتھ چھِ رنٛگ روغن کَران، سُہ چھُ بہت خوٗبصوٗرت گژھان، چمکدار سُہ گژھان۔ اچھا، کٲشِر نہ حظ رِوایت منٛز چھِ أسۍ یہِ تہِ وَنان زِ اگر أسۍ پَنٕنۍ بٔڑن کَتھ کَرو نا، پَنٕنۍ یِم دادِ، تِم نہ حظ، تہٕ تُہۍ چھِو ہٮ۪کان ؤنِتھ زِ تِم نہ حظ کَمہِ آیہِ رِوایت، تہٕ ؤنِو زِ تِم نہ حظ کیٛاہ رِوایت چھِ یُس آز تہِ زِندٕ چھُ؟ نہ، سانہِ دادِ نا یِم چھِ، تِم چھِ آز کَل لَچِک چھِ تِم لاگان، کَساب چھِ تِم لاگان، تِمَن چھُکھ پَنٕنۍ یہِ رِوایت زِندٕ تھٲومٕژ، پَنُن رِواج چھُکھ یہِ زِندٕ تھوٚومُت۔ تہٕ پھٮ۪رن زوٚٹ سُہ تہِ چھِ تِم لاگان، جوٚب أسۍ یَتھ جوٚب چھِ وَنان، سُہ تہِ چھِ تِم لاگان۔ اچھا، تہٕ مےٚ چھُ وٕچھمُت حظ زِ آز کَلٕچ یِم کورِ چھِ، تِم چھِنہٕ یِتھ کٔنۍ پَنٕنۍ تہذیٖب تہٕ پَنٕنۍ رِوایتَن تہٕ لحاظ پٮ۪ٹھ یِتھ کٔنۍ زیادٕ سیٖریَس کینٛہہ، لیکِن أسۍ پَنٕنۍ دادٮ۪ن، أسۍ پَنٕنۍ ماجَن یِم وۄنۍ وٕچھان چھِ نا، تہٕ تِمَن ہُنٛد چھُ یہِ زِ تِم چھِ یہِ کَران زِ أسۍ وٕچھان زِ آز کَل تہِ تِم بۄنہٕ لَر چھِ لاگان، بۄنہٕ لَر چھِ لاگان، پاندَر چھِ تِم لاگان۔ آز کَلٕکۍ یِم أسۍ نوجوان چھِ، أسۍ چھِنہٕ یِم لاگان کینٛہہ۔ تہٕ یِم سانہِ نانہِ دادِ چھِ، تِم چھِ بِلکُل اَمیُک تھوٚومُت یہِ رِواج جٲری۔ مطلب یہِ چھِ زِ آز کَلٕکۍ یِم لوٗکھ چھِ، تِم چھِ رٕژ سٹایلِش بَنیمٕتۍ۔ سٹایلِش بَنیمٕتۍ، فیشن۔ فیشن۔ تہٕ تُہۍ ؤنِو زِ تۄہہِ چھُوا زانٛہہ یِم کینٛہہ چیٖز بَنٲومٕتۍ، کانٛہہ رُمال، کانٛہہ یِتھ کٔنۍ بۄنہٕ لَر وغیرہ؟ ہاں، بَنوومُت چھِ اَسہِ، بَنوومُت دِل لٲگِتھ چھِ أسۍ بَناوان اَتھ، یِم کامہِ چھِ أسۍ کَران دِل لٲگِتھ۔ اچھا، تۄہہِ چھُوا کیٛاہ بَنوومُت؟ تۄہہِ کیٛاہ چھُ بَنوومُت؟ اَسہِ چھُ بَنوومُت بۄنہٕ لَر تہِ چھُ بَنوومُت، پاندَر تہِ چھُ بَنوومُت اَسہِ، رُمال تہِ چھُ بَنوومُت پَنٕنہِ اَتھٕ سۭتۍ۔ اچھا، لَچِک چھُو بَنوومُت زانٛہہ؟ ہاں، لَچِک تہِ ٲسۍ ٹرٛاے کَران تہٕ بَس۔ لَچِک بَناوان چھِو، لیکِن لاگان چھِو لاگان چھِنہٕ کینٛہہ۔ بِلکُل جی، سانہِ یہِ یِم دادِ چھِ، سانہِ یِم نانہِ چھِ، تِم چھِ آز تہِ لَچِک لاگان، پَنٕنۍ رِوایت چھِکھ تِمو زِندٕ تھٲومٕژ۔ بیٚیہِ یِمَن چھِ اگر اَکھ کَتھ کَرو تہٕ سانہِ ماجہِ یِم چھِ نا، یِم سانہِ دادِ بیٚیہِ نانہِ، تِم ٲسۍ آسان لَچِک لاگان، لیکِن سانہِ یِم ماجہِ کیٛاہ چھِ، یِمَن تہِ چھِ بِلکُل ترٛیش ژوٚلمُت۔ کینٛہہ چھِ، کینٛہہ یِم چھِ تِم، تِم چھِ لاگان منٛزٕ منٛزٕ، یِم کینٛہہ کینٛہہ چھِ، تِم چھِ لاگان۔ زیادٕ تر کَمٕے چھِ لاگان، چھِنہٕ کینٛہہ۔ تہٕ کیٛاہ وجہ چھِ زِ کیٛازِ چھِنہٕ یِم لَچِک لاگان کینٛہہ تہِ؟ اَکھ تہِ چیٖز، گامہٕ والہِ چھِ لاگان؟ ہاں، گامہٕ وٲلۍ چھِ لاگان بَس۔ یِم یِتھ کٔنۍ شہرَن منٛز مُنتقل گٔمٕتۍ، تِمو چھُ تِمو چھُکھ ژھُنمُت ترٛٲوِتھ، بِلکُل۔ اچھا، تُہۍ ؤنِو زِ تۄہہِ چھُوا زانٛہہ لَچُک لوگمُت؟ نہ، نہ، اَسہِ چھُ لوگمُت ییٚتہِ۔ ییٚلہِ شوق چھُوا زانٛہہ لاگو أسۍ لَچکہٕ؟ چھُ شوق تہٕ۔ کر لٲگِو؟ بوٚڑ گژھو، بُڈیمِس منٛز لاگو پَتہٕ۔ ییٚمہِ ساتہٕ تُہۍ کر گٔژھِو بٔڑۍ؟ بس، یی کانٛہہ دورٕ تَتھ منٛز لاگو۔ اچھا، تہٕ اکھ تہِ چیٖز اَسہِ کٲشُر نا پہچان چھِ زِ پہاڑی علاقہٕ چھِ تہٕ کٲشُرٮ۪ن نِش چھِ مال واریاہ زیادٕ آسان، زٔمیٖندار چھِ تہٕ اَتہِ چھِ مال تہِ چھُ یوٗت زیادٕ تہٕ زٔمیٖندار تہِ چھِ تِم تہٕ تِم مالَس بیٚیہِ زٔمیٖنَس ایٹ اَ ٹایم کیٛاہ چھِ اَتھ کَنۍ ڈیٖل کَران؟ تِم چھِ ییٚمہِ ساتہٕ أسۍ زٔمیٖندٲری کَران چھِ، ییٚمہِ ساتہٕ أسۍ زٔمیٖنَس منٛز وَوان شَوان چھِ، مال چھِ سَخ تنٛگ کَران۔ تَمہِ وجہ سۭتۍ أسۍ پَتہٕ مال، تِم چھِ أسۍ نِوان بٲکُن منٛز، مالٮ۪ن پٮ۪ٹھ نِوان چھِ۔ ییٖتِس فصل تیار سون گژھان چھِ، فصل تیار گٔژھِتھ پَتہٕ چھِ أسۍ سونتَس چھِ تُہۍ نِوان سونتَس چھِ أسۍ نِوان مالَس، مالٮ۪ن پٮ۪ٹھ بٲکُن منٛز چھِ أسۍ نِوان، تِمَن شِفٹ کَران تور نِتھ۔ پھیرِتھ پَتہٕ فصل تیار گوٚو، پَتہٕ چھِ پھیرِتھ اَنان مالَس۔ کر گژھِ فصل تیار، بیٚیہِ کر یِن سٲنۍ ڈیرٕ واپَس؟ بَس آز کل سٲنۍ ڈیرٕ واپَس یِنہٕ وٲلۍ، مطلب آز چھِ گٔمٕتۍ سٲنۍ لوٗکھ بٲکُن منٛز گٔمٕتۍ چھِ اَنان واپَس ڈیرٕ واپَس۔ آز یُس ژٔنٛدٕروار دۄہ یہِ چھُ آسان خصوٗصی، اَتھ منٛز چھِ أسۍ اَنان ڈیرٕ، نِوان تہِ چھِ، اَنان تہِ چھِ اَتھی دۄہَس منٛز، نِوان تہِ چھِ ژٔنٛدٕروارِ دۄہ، اَنان تہِ چھِ واپَس اَتھی دۄہَس منٛز۔ اچھا، تُہۍ ؤنِو زِ کیٛاہ رِوایت تہٕ کیٛاہ ہلا گُلا چھِ آسان اَمہِ دۄہ، یِم ڈیرٕ واپَس چھِ اَنان؟ اَتھ دۄہَس چھِ بَس سٲنۍ سٲری بٲکہٕ وٲلۍ جمع گژھان أکسٕے جایہِ، پَنُن دُکھ سُکھ کَران چھِ شِیر۔ تہٕ بَس بیٚیہِ چھِ معذرت منٛگان زِ اگر کانٛہہ غلطی کوتٲہی ٲس گٔمٕژ سٲنۍ، تِم کٔرۍزیو معاف۔ بَس بیٚیہِ ہلا گُلا چھِ، نَژان گِنٛدان چھِ راتَس۔ اچھا جی، تہٕ وٕنکیٚنَس سون یُس فیس بُک لایِو سیشن چھُ مۄکلیو، لیکن تُہۍ چھِو سون پروگرام ریڈیوَس پٮ۪ٹھ ہٮ۪کان بوٗزِتھ دۄہَس 5 بجہِ تام۔ تہٕ اَسہِ سۭتۍ روٗزِو شٲمِل بذریعہ کال، بذریعہ میسیج، بیٚیہِ فیس بُک پٮ۪ٹھ وٕچھن وٲلۍ یِم سٲنۍ سامعیٖن چھِ، سٲنۍ ویٖوَر چھِ، تِم دِیِو اَسہِ اِجازت۔ لیکن یہِ چھِ زِ